موج، یہِ شادٕ کَتہِ بیٖٹھ؟ ہتا نہ دوٚپُن نٮ۪بر نیر، تور چھُنہٕ نٔنی۔ ہے شادا۔ یہِ ہسا یہِ 5 مِنٹ، شادے۔ مِنٹ گٔے أمِس۔ ہے یوٗرۍ یہِ۔ یہِ کَتہِ تھوٚوتھن یہِ خانہٕ مول، اگر أمِس لڑکی وٕچھنہِ چھُ گژھُن؟ یہِ کیٛازِ ژیر ژیر کران؟ مےٚ نہ حظ یہِ لال بیٚیہِ پٮ۪ٹھ شرارت کران۔ مےٚ چھا پَے اَدٕ اَنُن ژھانٛڈُن؟ آ، سۄے بِچٲر پرٛاران آسہِ۔ پرٛاران۔ ہتاے وۄنۍ چون چھُس نا وَنُن، سُلہِ نیر۔ یہِ ہسا کوٚتَن گٔژھِو، کیٛاہ کٔرِو؟ پننہِ آیہِ سمجھاوُن۔ اگر میون مٲنِو، أمِس یی نہٕ لڑکی گۄڈٕ پسنٛد، یہِ گٔے بٔلۍ کِراے تہِ کرٕنۍ ضایع تہٕ دۄہ تہِ۔ یڑم، عمرِ کٔرِم یِمے کتھٕ۔ نہ چھُ یِمن ہوٚٹ تہٕ نہ چھُکھ لوٚٹ۔ اَسہِ پننہِ آیہِ سمجھاوُن، دَپُس، کم کتھٕ شوٗبن، کم نہٕ شوٗبن۔ اگر تٔمِس چھَنہ پَے، سُے پڑھا لکھا لڑکہٕ چھُ، تٔمۍ سٕے کورِ گژھن اورٕ کتھٕ تگنہِ کرنہِ۔ تٔمِس ہے تگن، کیٛازِ تگنس نہٕ؟ أمِس کیٛازِ تگن نہٕ کتھٕ کرنہِ؟ یہِ دۄہن سۭتۍ وۄتھان بیٚہن، یہِ مُلٲزِم، یہِ انجیٖنر چھِ۔ تٔمِس ہے چھِ صفت، تٔمِس چھِ صفت تِم۔ تٔمِس کورِ نے مے نہ، وۄنۍ کرُس عالم۔ وۄتھ لگے تھوٚد پہنَے۔ مےٚ چھا پتہ کتہِ چھُ؟ تھوٚد وۄتھِ نے پانے۔ جُنید صٲبا، جُنید صٲبا۔ تَلے مہ دِ کرٛٮ۪کہٕ وۄنۍ۔ نہ، تیوٗت چھُنہٕ اَسہِ مکان بوٚڑ کینٛہہ، ییٚتہِ رایہِ۔ پتہٕ یی نہٕ أتی۔ ہے، وۄتھ تھوٚد، گوٚو، یہِ کیٛاہ آے تہٕ ژیرَے گوٚوُس۔ ژٕ چھَکھ نہ وَنان تہِ۔ ژٕ کیٛاہ ژھٮ۪پہٕ دِوان؟ ہَتٕے دفترٕچ کٲمٕے چھِ آسان تارٕنۍ، بہٕ کیٛاہ آز ہے آتھوار، دفترس کیٛاہ آتھوارِ دۄہ؟ نیر ہۄپٲرۍ آسہِ سۄ چھے پرٛاران۔ ہے، مۄکلیو، ییٚلہِ پتہٕ بِہِتھ ٲسۍ آسان آتھوارِ دۄہ پَنُن کامہِ اگر ژےٚ مےٚ کالہٕ ووٚنُے، مےٚ دوٚپُے۔ آز چھِ پٮ۪وان گۄڈٕ کٲم او، مےٚ کیٛاہ ووٚنُے ژےٚ؟ مےٚ دوٚپُے، ژےٚ چھُے لڑکی وٕچھنہِ گژھُن۔ ژٕ گژھکھ نا آسُن صُبحٲے ریڈی؟ نہ وۄنۍ، مےٚ دوٚپ تھاو گۄڈٕ بہٕ کٲم مۄکلٲیِتھ۔ ہتا دوٚپ مےٚ یپٲرۍ بوز کتھ میٛٲنۍ۔ اکھ کتھ تھاوے بہٕ نصیحت کٔرِتھ، یہِ ڈَبہٕ۔ گۄڈٕنیتھٕے گٔے ادبہٕ سان کتھ کرٕنۍ، تی یو۔ بیٚیہِ کٔرۍزِ کٲم، وارٕ وٕچھزن۔ نہ، تیٚلہِ کیٛاہ کتھ کٔرۍزِ ٹھیٖک پٲٹھۍ۔ بیٚیہِ اَن یِم پَلو، اَن وۄنۍ، اَن، ژٕ چھُکھ زَن یِہوٚے۔ ہڑا، ژٕ دِ نظر، ژےٚ وۄنۍ تنخواہ تہِ چھُے تران، پَلو اَن پانَس نٔے۔ ژےٚ چھِ دِوان تنخواہ۔ آ، وۄنۍ تِم چھِ مےٚ بَننے نا منٛگٕنۍ۔ أنۍ زِ وۄنۍ یُتھُے وۄنۍ اورٕ گژھو۔ اچھا، وۄتھ نیر، وۄتھ نیر، لاگ پَلو تہٕ نیرو۔ نیر گژھٕ۔ وَلہٕ بہٕ گژھٕ سڑکہِ تام سۭتۍ کِنہٕ بہٕ نہ، یِتھَے پٲٹھۍ کوٚت گژھِ؟ نہ، بہٕ لاگہٕ نا اَپارِ پَلو۔ نیر، پَتہٕ کُم دۄہ روٗدۍ؟ ہَتو نیر جلدی۔ نیر۔ نیرو۔ کیٛاہ أمِس نہٕ زَن اَتھ وۄتھے یِوان، زَن کٔرِس خبر کٔمۍ تٲویٖز۔ ہاں، وۄنۍ ییٚتہِ کُس کَرٮ۪س تٲویٖز؟ نہ، وۄنۍ کٲشِر پٲٹھۍ مےٚ زَن ووٚنُے۔ نہ، خبر کیٛاہ گوٚژھ۔ مےٚ چھِ باسان اَپزُے، أمِس نا یی سۄ پَسنٛد۔ نہ، ژےٚ کیٛازِ بوٗزُکھ پَتہ ہے؟ ژٕ کَرکھے سٲنِس گَرَس فون؟ تُہۍ وٕنہِ چھُو تۄہہِ نوش اَننَے بیٛاکھ تہٕ مےٚ کُس فون کوٚر گَرَس؟ نہ، ژےٚ چھُکھ وَنان، ژےٚ ووت أمِس اوترٕ پٮ۪ٹھ وَنان، أمِس یی نہٕ پَسنٛدٕے، أمِس یی نہٕ پَسنٛدٕے۔ پۄپھتٕر بیٚنہِ ہِنٛز کوٗر، سۄ ٲس تِژھ کوٗر، آفتابُک اَکھ ہَڑ۔ میون خۄداے بوٗزتَن، سۄ گٔژھۍ تَن دٔریاوَس۔ اَے، ژےٚ کیٛاہ رووُے یہِ وارٕ کارٕ وٕچھوسے، کَرٕہوسے، ژےٚ کیٛاہ گوٚوُے؟ ژٕ چھُکھ صرف پۄپھتٕر بیٚنہِ پَتہٕ لٔگِتھ۔ تَلے مہ کٔرِو وۄنۍ شور۔ تَتہِ نَے کَرَس بہٕ۔ نیر مُجہِ تَلے، ژٕ وٕچھ کیٛاہ لوگُن تہٕ نیر۔ نہ، بہٕ، ہاے خۄداے۔ نیر۔ بہٕ ووٚنمَس نا، یہِ ہسا یہِ پَلو لاگتو۔ ہے، اگر یہِ پرٛانٮ۪ن پَلوَن منٛز تہِ گژھِ، تٔمِس کیٛاہ آسہِ اورٕ لٲگِتھ شِکَس؟ ہَتھ سا، أمِس کُس پوشہِ تَلہٕ زٲوجہِ؟ مےٚ نے ووٚنُے کہِ مےٚ نے پَنٕنۍ کَتھٕے۔ ہے، تَلے کَر ژھۄپہٕ۔ لٲگتو، لٲگِو پَلو۔ تُہۍ چھِو سٲری بوزان۔ ہاے، لاگان ہے چھُس۔ تو لاگ جلدی۔ تو۔ تَلو۔ آے۔ اَصٕل چھا؟ ہتو روٗتو ہیٖرو۔ چانہِ کھۄتہٕ کُس آسہِ؟ اَو چانہِ کھۄتہٕ کٔمِس آسہِ؟ تَلو۔ نیرا بہٕ تیٚلہِ؟ اَوَے، ٹھٔہر، ٹھٔہر، ہتو ٹھٔہر اَکھ مِنَٹ۔ یِہوٚے بامبر چھے، گۄڈٕ گوٚوُے خبر کیٛاہ اوترٕ ہاو۔ دوٚپُے نا ژےٚ کٔری زَن کٔمۍ تام تٲویٖز۔ اَدٕ مَستہٕ کَلہٕ اوسُے، بَس گوٚمُت ہوٚتَن تہٕ یہِ ہسا یہِ نیوٗتھِس فانہ کٔرِتھ۔ نیر، نیر خۄدایَس حوالہٕ۔ بہٕ نیرے تیٚلہِ، ہہ؟ ہتاے درٛاو نہ، تُہۍ بِہِو أنٛدرٕ کَنی۔ نٮ۪بر تام سۭتۍ نیر اَز ژٕ موزٕ۔ ہتاے پٔکِو کُن، مےٚ کیٛاہ چھُ؟ نہ، بہٕ نیرٕ سۭتۍ۔ نوٚو زمانہٕ تیٚلہِ کَتھ ژور وَنَس، ژےٚ کیٛاہ گوٚے موزٕ چھَکھ پرٛانہِ تَر تَران، نیر ژٕ بَس۔ وَلَے پَتہٕ وۄنۍ چھُ ہُکُن پَہَم۔ نیر۔ اَسا وَلہٕ اِجازت ہے دِمَس۔ گوٚو لَگ یہِ ؤنِتھ۔ خۄدایَس حوالہٕ۔ بہٕ نیرَے۔ رُت شوٗب وَننی۔ نیر۔ یڑا۔ ہاں۔ اَصٕل پٲٹھۍ نا؟ آ۔ خۄش تہٕ خۄشحال پٲٹھۍ۔ ہے، مہ ہےٚ ژٕ ٹٮ۪نشَن۔ نیر لَگَے۔ أمِس ہے ژیر گژھِ وۄنۍ ترٛاونہِ وۄنۍ۔ وَلہٕ بہٕ ہا گژھس ہُتَن تام سۭتۍ گاڑِ کھالن تہٕ بَس۔ نیر لَگَے۔ بہٕ لَگَے خۄدایَس حوالہٕ۔ وَلَے ژٕ، وَلَے ژٕ۔ یَپٲرۍ۔ ہے۔ جُنید صٲب۔ ہاں۔ لَگ یہِ وۄنۍ۔ ہے، ننہٕ وورُے یے درٛایَکھ۔ کینٛہہ نہ پَرواے۔ رٕتۍ پٲٹھۍ کٔرۍ زِ کَتھ اَصٕل پٲٹھۍ۔ تُلہِ مہ ہےٚ ژٕ ٹٮ۪نشَن۔ نیر یہِ مہ ہےٚ ٹٮ۪نشَن، تَلَے نیر ہا ژٕ۔ خۄدایَس حوالہٕ۔ نیر ژٕ، نیر ژٕ گۄڈٕ۔ نیر ژٕ، بہٕ وٕچھَس، نیر، بہٕ نیر پانَے۔ نیر۔ خۄدایا، رُت شوٗب أنۍ زِ، رُت شوٗب أنۍ زِ یَتھ گَرَس۔ آمیٖن۔ پَکھ پَہن اَندَر۔ تو جُنید صٲبا، وَنہٕ ہا لٔگِو کَتھ اَکھ، مگر بہٕ چھَس نہٕ پَتہٕ خراب کَتھ کَرنَس کِتھ۔ نٔے، وَن ژٕ۔ ژےٚ وَنیٛاوُے مےٚ کَرٕ میٛانہِ پۄپھتٕر بیٚنہِ ہِنٛزِ کورِ سۭتۍ، تٔمِس چھِ تِم صِفت، اگر بِریانی وٕچھکھ کیٛاہ چھِ رَنان، کٕم کٕم سِنۍ چھِ سۄ رَنان، کٕم صِفت۔ ہے، ہے نا، اَکھ کَتھَے وَنَے بہٕ ہاے۔ یہِ ووٚن بٲجانن، اگر مےٚ بٲجان وَنہِ نا، کۄلہِ ژھِن ووٹھ، کۄلہِ ژھِن بہٕ ووٹھ، مگر ییٚتنَس مےٚ سُہ وَنی، تَتنَس ہا بہٕ چھُسے بہٕ وۄنۍ کیٛاہ ہٮ۪کہٕ بہٕ آمہ۔ تیٚلہِ اَتہِ ؤنِتھ؟ بوٗزتھا؟ بہٕ نَے ہٮ۪کہٕ تٔمۍ سُنٛد پھیرتھٕے۔ بہٕ وَنَے خۄش گژھی لگہِ وۄنۍ، مگر تیٚلہِ تہِ چھُسے بہٕ وَنان۔ بہٕ چھُسے وَنان، تیٚلہِ تہِ بٲجانن یہِ ووٚن تی۔ تیٚلہِ تہِ سونٛچ اَکہِ لَٹہِ دٮ۪ماغ۔ ہَتٕے سونٛچ کیٛاہ؟ تو صِفتہٕ واجِنۍ کوٗر ماجہِ تہِ ووٚن، بٲجانن تہِ ووٚن، وۄنۍ کٔمۍ سُنٛد سونٛچ؟ تہٕ مےٚ بٲجان سونٛچہِ چون غلط۔ نہ۔ اَدٕ بہٕ سونٛچہِ چون غلط۔ وۄنۍ مِلاوَٹھ آسہِ۔ وٕچھ تہٕ، یہِ خۄش چھُ تہٕ کٔرۍتو تی۔ أمۍ دوٚپ مےٚ، دوٚپُن، ییٚتی پرٛار، خبر نوٚنُے چھُنہٕ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ مےٚ گوٚو اوٚڑ گٲنٛٹہٕ پیٚٹھی پرٛاران۔ وۄنۍ گوٚژھ یُنُے، یَپٲرۍ گوٚو نہٕ ژیر تہِ۔ اَدٕ وٕنہِ چھُنہٕ سُہ نوٚنُے۔ أمِسٕے وَنیو مےٚ ایپل ویلی منٛز پیٖٹۍ زِ۔ مےٚ باسان سۄ چھِ پارکہِ منٛز ژٲمٕژ شاید، ییٚتنَس نَے چھیی۔ گۄڈٕ چھُ مُلٲزمَس تہِ، ہورٕ چھُ مےٚ ٹٮ۪نشَن ہُمہِ کاپی ہُنٛد۔ گۄڈٕ چھُ پٮ۪وان مُلٲزمَس آز کاپی تارُن۔ ییٚتہِ چھا؟ آ، ییٚتے آسہِ سۄ۔ مہوِش۔ یِہوٚے چھِ شاید۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک؟ تُہۍ چھِوا جُنید صٲب؟ آ، تُہۍ چھِو مہوِش؟ اَوا، اَوا۔ ٹھیٖک چھِوا؟ اَوا، اَصٕل پٲٹھۍ۔ تُہۍ چھِوا ٹھیٖک؟ آ، ٹھیٖک۔ تۄہہِ وَنیٛاوٕ مےٚ نیٚبرٕ کَنۍ پرٛٲرۍزیو۔ تۄہہِ چھو پَتہ، مےٚ دوٚپ اَتٮ۪نَس چھُ اَکھ بیٛاکھ یِوان تہٕ بہٕ ژایَس پَتہٕ اَنٛدرٕے۔ اچھا، گوٚو ٹھیٖک، باقٕے ٹھیٖک؟ اَوا، اَصٕل پٲٹھۍ چھُوا؟ اَوا، ٹھیٖک۔ سُہ اوسا بٲے راج ٹھیٖک؟ اَوا، ٹھیٖکٕے مطلب اوس۔ ابوٗ جی؟ اَوا، اَوا، ٹھیٖک اوس۔ پٔکِو، ؤلِو۔ یُکُن دِمو نظرا، ہاں؟ اَسا ؤلِو۔ ہڑپ، کۭتیٛاہ لَٹہِ ووٚنُم أمِس شاہدَس، مےٚ دوٚپُس، ہَتَے، آٹوٗ وول یہِ کَباڑ دِتَس۔ ژٕ وٕچھ، کۭژٕ بوتلہٕ پیٚیہِ اَننہِ۔ اَے، کَم پٲٹھۍ چھےٚ یِوان تہٕ یہِ ہسا گژھان۔ نَے تیٖتۍ پٲٹھۍ تیوٗت ڈُوونُکھ اَے۔ اَدٕ یِمو مۄکلو مےٚ باسان 2 رٮ۪تَن ہُنٛد تنخواہ جُنید صٲبَس۔ اَما یہِ کیٛاہ؟ ہَتو کیٛاہ گوٚوس؟ أمِس شاہدَس وٕچھ افسوٗس أہٕنٛدِ خٲطرٕ، یَڑپ۔ نٔو کُلۍ کٲنچی۔ اَدٕ ژھانٛڈ تہٕ پَتہٕ ریٚتی یہِ ہسا یہِ کٲنچی کھٔتۍ۔ دوٚپمَے۔ ژٕ کیٛاہ کران؟ تہٕ مےٚ دوٚپ، زِنۍ ہن تھاوو ہیوٚر کُن۔ ہاں، کیٛازِ؟ کٕہٕنۍ پٮ۪ٹھو۔ ہاں۔ نہ، پَتہٕ ما لَگہِ صُبحن یہِ ہسا ضروٗرت۔ نہ، یہِ کَتھ لَگہِ؟ یَڑو یِم بوتلہٕ ہاو۔ اَتھ نیرن أکِس کانٛگرِ ہِنٛز ژٕنہِ۔ تہٕ کیٛاہ گوٚوُے ژےٚ؟ یَوٕ لَگہِ توتہِ، توتہِ لَگہِ یہِ ہسا خانٛدرَس۔ کیٛاہ رووُے ژےٚ کیٛاہ؟ وَلہٕ بہٕ تُلہٕ پانَے، یَو ژٕ رَٹُم ہیوٚر کُن۔ زُو وَندَے رَٹھ۔ ہَتو رَٹو کُن، یَڑو یہِ نہ لٮ۪منٕے۔ تُل۔ وۄنۍ کُکُن تھاو؟ ہَتو ہیٚرِ کَنٮ۪و تھاوو۔ تَے موجہِ تھاو ییٚتٮ۪ن۔ ژےٚ چھے ہٮ۪کَتھ گٔمٕژ۔ آے پگہٕے اگر جُنید صٲبَس سُہ پسنٛد آیہِ، وارٕ کارٕ ییٚلہِ صحیح گژھِ۔ ہے، پگہٕے چھُ ؤری لاگُن۔ نہ، یَتھ زَن اوس اوٚبُر ووٚبُر، یہِ ہسا روٗد زَن پیوٚو۔ وٕچھ تہٕ، ہاے، ہاے، ہاے۔ ہڑو گِنٛدنہٕ ژےٚ گژھِ ہاکھ دٔیہِ خٲر کَرٕنۍ، تَمہِ دۄہ آسہِ توٚت تاپھ۔ گیٹ کَم تھوٚمُت یَلَے؟ ہے، یہِ آسہِ أمِس ادب، دارنہِ ادب۔ ییٚتہِ چھِ نظر۔ ہاے خۄدایہِ۔ تو دَپان چھَس اَڑو عقل اَنہٕ ہا تہٕ سۄ کَتٮ۪ن؟ أمِس ٲس شاہدَس لاگٕنۍ نٔو عقل۔ مٔلۍ ٲس اَنٕنۍ۔ موجہِ، ہو۔ مےٚ کیٛاہ بیٚنہِ ووٚتھ تفریٖق وۄنۍ؟ کیٛازِ ہو؟ آے، بہٕ چھُس دَپان وۄنۍ اگر صحیح گوٚو۔ اَوَے۔ یہِ خرچہٕ خانٛدر باقٕے چیٖز۔ ہتا بے عقل چھُکھ۔ ہتا یہِ لگہِ ہیٖٹرس۔ اوے۔ یہِ چھا یِمے پیٖنٛژ ویٖنٛژ ژھٕنان ترٛٲوِتھ؟ أمِس کَتہِ چھُے گرس کُن عادت؟ مےٚ کیٛاہ ووٚنُے وۄنۍ؟ نہ خۄداے سوزِ نہٕ، ژےٚ کیٛاہ گوٚوُے؟ تَلے یہِ تھاو سیوٚد۔ ہتا وۄنۍ کیٛاہ کَرٕ؟ چھَکھ أچھَن پٮ۪ٹھ تھاوان، پَتہٕ چھی لگان دَب۔ کۭتیٛاہ لَٹہِ ووٚن مےٚ یہِ ہسا دَہ جنتم، دَہ جنتم۔ خٔدرِ ہِنٛز دَجہِ میٖٹر 2 لَگن۔ وۄنۍ کَرو تیٚلہِ کٲم نا۔ اَوَے۔ اگرے یہِ صحیح گوٚو، أمِسٕے جُنید صٲبَس دَپوس ژٕ کَڑ یہِ لون کینٛہہ نا۔ آے، اَتھ لَگہِ نہٕ رۄپیَس 10 لَچھ۔ ہتا ویسہِ نہ چھُنہٕ تیوٗت زیچھر کَرُن۔ نہ، وۄنۍ ہُمِس کورِ چھِنہ چیٖز ژور اَنٕنۍ۔ نہ، رٮ۪تَن ییٚتہِ دۄن زَن نہٕ کَرو، ہاں؟ رٮ۪تَن دۄن پرٛارو، أمِس تَرِ وارٕ کارٕ تنخواہ۔ آے، سُہ تہِ گوٚو 60 تہٕ 60، 120۔ 1,20,000۔ پَتہٕ کوتاہ؟ نہ، پَتہٕ کیٛاہ رٮ۪تہٕ؟ نہ، أمِس تَگہِ نہ وٕچھ، ہا۔ ہتو رٮ۪تۍ بادو دِمو سۄ مُلازمَس چھُنہٕ ٹٮ۪نشَنٕے۔ اگر یہِ رۄپیَس 10 لَچھ کَڑِ، پَتہٕ آسن 30 ژھٮ۪نان ہُکُن، 30 آسن اَنان گَرٕ۔ یے پَکہِ، ژےٚ کیٛاہ رووُے؟ اَدٕ وۄنۍ یہِ باسِوٕ بارنٮ۪ن۔ تُہۍ کٔرۍزیو یہِ ہسا یَتھ پٮ۪ٹھ صُبحن وُترِو۔ تُہۍ کٔرۍزیو نہٕ کینٛہہ۔ تُہۍ کٔرۍزیو نہٕ کینٛہہ، یِنہٕ پَتہٕ یہِ ہسا یہِ صُبحن خۄدا بچٲیِن۔ یہِ تہِ گژھِ میٲنِسٕے اٮ۪کاوُنٛٹَس ترٛاوان ہُہ۔ چھُنا میٲنِسٕے اٮ۪کاوُنٛٹَس ترٛاوان۔ اَدٕ بہٕ آسہٕ ترٛاوان پَتہٕ پانَے بینکَس۔ تُل بہٕ اَنہٕ پننہِ ناوٕ کٔڑِتھ، بیٚیہِ ما کینٛہہ؟ اَدٕ ٹھیٖک چھُ، ژٕ کر تہٕ کٲم۔ اَژھ ژٕ اَندَر۔ تہٕ بہٕ نیرٕ، یہِ ہسا یہِ بہٕ گژھٕ ییٚمِس ظریٖفُن حظ اوسُم کران نٲدۍ آلو۔ کیٛازِ؟ ہتا توتٮ۪ن تتٮ۪ن خبر یہِ کیُل تھاو أنٛدرٕ کنیو۔ ہتا یہِ آو لگہِ یہِ ہسا ییٚتہِ ضروٗرت۔ ہے، نیر ژٕ۔ نیر ژٕ، ژےٚ چھےٚ پتہ، تِمن چھُ گرِ نیاے ووٚتھمُت۔ پتہٕ چھُ کھسان بیٚیِس بارِ۔ ہتا بہٕ دِمہٕ نظر، نیر اُکُن۔ یہِ ہسا ییٚتہِ دۄہ کٔڑنس بِہِم۔ آ، موٗد کوٚر اِنسان۔ ژٕ چھُ یِم وَنان، یہِ ہسا تے تہٕ یہِ نہٕ شوٗبی۔ تُلے، ہٮ۪س ہٮ۪سا گٔژھۍ اورٕ چھِ حلقے ہُنٛد نژان۔ ہتا وَلہٕ ییٚتہِ تھاو گیٹ بنٛد، ہتو۔ تھاو گیٹ بنٛد۔ دوٚپمَے، اورٕ چھِ حلقے ہُنٛد نژان۔ تھاو کینٛہہ نہ پرواے، نیرو۔ یہِ ہسا ییٚتہِ نہٕ یہِ روزِ، ہتہِ نہ چھُے کٕہٕنۍ۔ پٔکِو، ہوٚتنَس بیٚہمو۔ بوٗزوا؟ مگر آز چھُ تیوٗتاہ گرم۔ یہِ کیٛاہ چیر؟ کیٛاہ چھُ وَنان؟ دوٚپمَے، یہِ کُرسی پٮ۪ٹھ بیٖٹھِو۔ تہٕ اچھا، مہوِش، I am fond of these places. مطلب، بہٕ چھُس پسنٛد کران یۄس یہِ نیچر جاے آسہِ، مطلب، نیچرلی بیوٹی آسہِ، چھُس بہٕ پسنٛد کران۔ تۄہہِ کیٛاہ چھُو پسنٛد؟ کِہیٖنۍ نہٕ، مےٚ کیٛاہ چھُ پسنٛد؟ بہٕ چھَس نہٕ تَمہِ آیہِ درٛٲمژٕے گَرِ تہٕ۔ اچھا، ٹھیٖک، کالفِکیشن کیٛاہ چھو؟ مطلب، سٹڈی کوٚتام کوٚرمُت؟ پوٚرمُت کوٚتام؟ اچھا، پوٚرمُت، مےٚ چھُ ایٹتھَس تامٕے پوٚرمُت تہٕ بس۔ ایٹتھَس تام؟ گُڈ، سُہ تہِ چھُ ٹھیٖک۔ پَتہٕ کیٛاہ، پَتہٕ دوٚپ نہ أمی، مطلب، یوٗسفی انکلن۔ ٹھیٖک۔ دوٚپُن، وۄنۍ نہ اَتہِ تورٕ کینٛہہ تہٕ بیٚیہِ اوس تھوڑا گرِ تہِ کٲم وٲم تہٕ بیٚیہِ ٲس نہ مٔمی تہِ تِمنٕے دۄہَن، مطلب، مٔمٕژ۔ دوٚپ، تَوَے کوٚروٕ تۄہہِ لیٖو نا؟ ووٚن نہ أمی، دوٚپُن، تُہۍ مہٕ پٔرِو اَتہِ پٮ۪ٹھ تہٕ۔ Just wait a minute, I will attend the call. ہاں، اوکے۔ تہٕ واے خۄداے، کُس آزمٲیِش ترٛٲوٕتھ مےٚ۔ تٔمۍ کوٚرُکھ زَن ڈی سی یَس سۭتۍ، یہِ چھُ کَران صرف اِنٛگلِش، بہٕ کَتھ تاونَس لٔجِس۔ تٔمِس تہِ اوس نہٕ کانٛہہ کار تٔمِس اَبَس، تہٕ وٕچھ تٔمۍ کٔمِس سۭتۍ کوٚر مےٚ۔ یہِ چھُ کَران تیوٗت اِنٛگلِش، مےٚ چھُنہٕ تَران فِکرے۔ وۄنۍ چھَس دَپان ژَلہٕ ہے تہٕ مگر کَرٕ کیٛاہ؟ تہٕ یہِ آوٕے بیٚیہِ۔ یہِ اوس فون کران نا، یہِ اوس گورنر کران فون۔ اچھا ٹھیٖک، کیٛاہ ووٚننو؟ دوٚپُن میٖٹِنٛگ چھِ، اِمِجیٹلی وات میٖٹِنٛگ پٮ۪ٹھ۔ أسۍ کرو کٲم، أسۍ کھٮ۪مو چٮ۪مو ییٚتہِ کینٛہہ۔ ٹھیٖک نہ، چھا؟ کَتہِ مےٚ چیٚیہِ صُبحن چاے، بہٕ کَتہِ؟ نہ، ؤتھِو، کیٛاہ چھُو کران تُہۍ؟ نہ، نہ، وٕنکٮ۪ن کَتہِ وۄنۍ؟ خبر کر وٲتِو گرٕ۔ ؤتھِو، ؤتھِو۔ ؤتھِو حظ۔ پٔکِو اَپٲرۍ، پٔکِو۔ بہٕ چھُس اکثر ییٚلہِ بہٕ یور یِمہٕ نا، ییٚتہِ کھٮ۪مہٕ چٮ۪مہٕ بہٕ ضروٗری۔ اچھا، بوٗزوا؟ ٹھیٖک۔ Come here, Mahwish. بِہِو حظ۔ ژیر نِیِو پَتھ۔ آرام سے، آرام سے۔ تُہۍ کیٛاہ وٕچھان؟ کِہیٖنۍ نہٕ، مطلب، بہٕ کیٛاہ وٕچھِ بہٕ؟ تُہۍ چیٚیوا کیپیچیٖنو کافی کِنہٕ تُہۍ چیٚیِو لیمن ٹی کِنہٕ تُہۍ چیٚیِو ٹی؟ بہٕ چَمہٕ ٹی۔ ٹی ہا؟ اوکے۔ ویٹر، زٕ کپ ٹی اَن ہے۔